अस्सलाम वालेकुम रहमतुल्लाहि वबरकातुहू। प्यारे बच्चों, मैं हमीदुल्ला वानी, टीचर यूपीएस मीरमाला छिपुरा, आपसे मुखातिब हूँ। आज हम 5th क्लास का उर्दू पढ़ने जा रहे हैं और आज जो हमारा लेसन है, जो हम आज लेसन पढ़ने जा रहे हैं, लेसन का नाम है मेरी क्योरी। मेरी क्योरी सफ़ा नंबर 110 पर है। इससे पहले कि मैं अपने टॉपिक पर जाऊँ, अपने लेसन पर हम जाएंगे, मैंने बोर्ड पर एक दो सतर लिख कर रखे हैं, आप देख सकते हैं। मर्द की पढ़ाई, फर्द की पढ़ाई। अगर हम एक मर्द को तालीम देंगे, एक मर्द को पढ़ाएंगे तो वो एक ही मर्द तक वो तालीम पहुँचती है। लेकिन अगर एक औरत की पढ़ाई होगी, औरत की पढ़ाई पूरी कौम की पढ़ाई होती है। औरत का सबसे बड़ा योगदान होता है किसी समाज को सुधारने में, किसी समाज को फलाह व बहबूदी के रास्ते पर लाने के लिए औरत का बड़ा रोल होता है। आप देख सकते हैं जिनके घरों में माएँ पढ़ी लिखी होती है, उनके बच्चे भी पढ़ाई लिखाई में सही कारनामा अंजाम देते हैं। यानी उनकी परवरिश सही ढंग से होती है, उनकी परवरिश में कोई कसर बाकी नहीं रहती है। क्योंकि मर्द भी कर सकता है उनकी परवरिश सही ढंग से, लेकिन मर्द अक्सर बेशतर अपने घरों से बाहर रहते हैं, रोज़ी रोटी कमाने की गरज से वो घर से बाहर रहते हैं और शाम को थके मांदे घर पहुंच जाते हैं, मुश्किल से खाना खाते हैं और आराम फरमाते हैं। लेकिन औरत जो है, औरत 24 घंटे घर में होती है। औरत की हर वक्त बच्चों पर नज़र होती है, बच्चे क्या करते हैं, बच्चे कैसा काम करते हैं, क्या नहीं करते। तो औरत का सबसे बड़ा योगदान है बच्चों की परवरिश में। तो ये औरत के बारे में क्यों बात कर रहे हैं? क्योंकि आज हमारा जो टॉपिक है ये भी है क्या, मेरी क्योरी। मेरी क्योरी वो फर्स्ट लेडी थी जिसने क्या किया था, विन ए नोबेल प्राइज। वो पहली खातून है जिसने नोबेल प्राइज जीता है। और नोबेल प्राइज किस चीज़ में दिया जाता है? ये कौन सा प्राइज होता है कि जब कोई हर साल में ये नोबेल प्राइज किसी न किसी इंसान को दिया जाता है इनाम के तौर पर। और किस इंसान को दिया जाता है? जो अच्छा काम करने वाला होता है। यानी हर साल सबसे अच्छा काम करने वाले को दिया जाता है। तो आप देख सकते हैं कि इसने ऐसा काम किया है जिसकी बदौलत से इसको नोबेल प्राइज का इनाम दिया गया है। सिर्फ इसी को ही नहीं, बल्कि इसकी बदौलत इसकी 2 बेटियां और एक हस्बैंड जो इसका था, इसका जो हस्बैंड था, इसका हस्बैंड को भी दिया गया, इसकी 2 बेटियों को भी दिया गया इसके कारनामे की वजह से। तो इसी के बारे में आज हम पढ़ने जा रहे हैं। मेरी क्योरी जो है 7 नवंबर 1867 पोलैंड का एक शहर है जिसका नाम है वारसा। वारसा शहर में पैदा हुई थी। और वारसा शहर जो था उस वक़्त रूसी साम्राज्य का हिस्सा था। उस वक़्त वो रूसी साम्राज्य का हिस्सा था। और मेरी क्योरी जो है, मेरी क्योरी का पूरा नाम मेरी स्कॉडला क्योरी था। तो आज हम इसी के बारे में जानेंगे क्या मेरी क्योरी क्या थी, कौन थी, कैसी शख्सियत थी, इसने क्या कारनामा अंजाम दिया था, सब कुछ आज हम इसके बारे में जानेंगे। तो स्टार्ट करते हैं, शुरू करते हैं। साइंसदान अपनी लगन और अनथक मेहनत से आए दिन नई नई चीज़ें दरियाफ्त करते रहते हैं और इस तरह से तमाम बनी नूह इंसान को तरह तरह से आराम व आसाइश मुहैया करते हैं। नई नई दवाइयाँ ईजाद करके हमारे दुख दर्द का इलाज आसान बनाते हैं। मेरी क्योरी भी एक ऐसी ही अजीम खातून साइंसदान थी जिसने एक ऐसा जौहर दरियाफ्त किया जो नहायत ही कारआमद है। ये बहुत सी मुहलिक बीमारियों के इलाज में भी काम आता है। इसे रेडियम कहते हैं। साइंसदान अपनी लगन और अनथक मेहनत से आए दिन नई नई चीज़ें दरियाफ्त करते रहते हैं। तो पता ही साइंसदान हज काम ये साइंटिस्ट लगित पन्ने काम पे, तम कह नत कि नौ नौ चीज़ ईजाद करान, नौ नौ चीज़ दरियाफ्त करान, तम कंटिन्यू तहकीक करान, कंटिन्यू तम क्या तहकीकस पे बिहत कह नौ चीज़ दरियाफ्त कर नौ चीज़ ईजाद करने तुम अनथक दह रात मेहनत करान। यकन वनकन तक पता कोविड-19 वनकस चलान। कोविड-19 वनकस कोरोना वायरस वन कोशिश पे कोविड-19 सह बेमार
یُس وٕنکٮ۪نَس جان لیوا بٮ۪مٲرۍ چھِ پوٗرٕ دُنیاہَس منٛز پھٔہلیمٕژ کیونکہِ سٲری اِنسان چھِ وٕنکٮ۪نَس بے بس گٔمٕتۍ اگر کانٛہہ سہارا چھِ سُہ چھِ صرف کانٛہہ سُنٛد سہارا اللہ جل شانہ سُنٛد مگر ساینَسدان چھِ وٕنکٮ۪نَس اَتھ پٮ۪ٹھ محنت کران پرٛٮ۪تھ کُنہِ کنٹری ہٕنٛدۍ ساینَسدان چھِ وٕنکٮ۪نَس ساینس لیبن پٮ۪ٹھ پنٕنٮ۪ن لیبن پٮ۪ٹھ وٕنکٮ۪نَس محنت کران کَتھ غرضہٕ خٲطرٕ اَتھ کینٛہہ دوا کڑنہٕ خٲطرٕ اَمیُک کینٛہہ انجیکشن کڑنہٕ خٲطرٕ COVID-19 کینٛہہ انجیکشن کڑنہٕ خٲطرٕ چھِ وٕنکٮ۪نَس تمام ساینسدان وٕنکٮ۪نَس کیٛاہ محنت کران سٲری چھِ وٕنکٮ۪نَس پننہِ حسابہٕ محنت کران کہِ أسی نتہٕ أسی گژھو اَتھ دوا کڑُن أسی نتہٕ أسی گژھو اَمہِ خٲطرٕ کینٛہہ علاج کڑُن کانٛہہ انجیکشن کڑُن چوٗنٛکہِ یہِ چھِ ساینسدانن ہٕنٛز کٲم آسان یِتھے پٲٹھۍ چھِ تمام ساینسدان دۄہ رات آسان محنت کران اور نٔے نٔے چیٖز چھِ تِم دٔریافت کران بنی نوع اِنسان سٕنٛدِ آرام خٲطرٕ یعنی یِم اِنسان چھِ دُنیاہس منٛز اَسہِ خٲطرٕ سانہِ آرام آسٲیشہِ خٲطرٕ چھِ تِم کیٛاہ نٔے نٔے چیٖز ایجاد کران نٔے نٔے دوا آے کڑنہٕ شُگر بٮ۪مٲرۍ ٲس نہٕ برونٛٹھ کِہیٖنۍ آز چھِ شُگر بٮ۪مٲرۍ اَتھ تہِ آو دوا کینسر بٮ۪مارٮ۪ن تہِ چھِ وٕنکٮ۪نَس دوا غرض اِنسان آسٲیِش واتناونہٕ خٲطرٕ اِنسانَس آرام واتناونہٕ خٲطرٕ چھِ وٕنکٮ۪نَس پرٛٮ۪تھ کُنہِ چیٖزُک دوا ساینسدانن کوٚڑمٕتۍ میری کیوری یُس ٲس یہِ تہِ ٲس اکھ عظیٖم خاتوٗن اکھ یہِ تہِ ٲس ساینٹِسٹ یہِ تہِ ٲس ساینسدان میری کیوری یُس چھِ یہِ تہِ اوس ساینسدان أمۍ تہِ کوٚر واریاہ محنت انتھٕک محنت کٔر أمۍ واریاہ محنت کرنہٕ پتہٕ کوٚر أمۍ تہِ کینٛہہ تِم چیٖز ایجاد یِم اِنسانس کیٛاہ کارآمد ثٲبت گٔے اِنسان سٕنٛدِ خٲطرٕ کارآمد ثٲبت گٔے کارآمد مطلب گوٚو اِنسان سٕنٛز ضروٗریت مُطٲبق اِنسانس یِم ضروٗرت چیٖز یِوان چھِ تِمے چیٖز کٔرۍ أمۍ تہِ ایجاد أمۍ کٔرۍ کینٛہہ دوا تِم تہِ ایجاد تِم دوا بنٲے أمۍ تِم کینٛہہ دوا یِم کیٛاہ مہلک بٮ۪مارِ مطلب گٔے یُس جان لیوا بٮ۪مٲرۍ چھِ ییٚمہِ سۭتۍ اِنسانس نۄقصان واتان ییٚمہِ سۭتۍ اِنسان مران چھِ تِمن بٮ۪مارٮ۪ن ٹھوٚر دِنہٕ خٲطرٕ تِمن بٮ۪مارٮ۪ن رُکاوٹ کرنہٕ خٲطرٕ کٔرۍ أمۍ تِمن علاج تِم دوا ایجاد یِمو سۭتۍ اِنسانس کیٛاہ علاج سپدیو یعنی تِمن بٮ۪مارٮ۪ن یِمن بٮ۪مارٮ۪ن کانٛہہ علاجی اوس گژھان تِمن بٮ۪مارٮ۪ن خٲطرٕ کوٚڑ تٔمۍ تیُتھ دوا یِمو سۭتۍ وٕنکٮ۪نس تِمن بٮ۪مارٮ۪ن کیٛاہ روک تھام لگان چھِ علاج چھِ گژھان اِنسان چھِ مرنہٕ نِش بچان اور تتھ دواہس کیٛاہ تھاوُکھ ناو اسے ریڈیم کہتے ہیں تتھ چھُ ناو ریڈیم چھِ تتھ ونان میری کیوری 7 نومبر 1867 عیسوی کو پولینڈ کے ایک شہر وارسے میں پیدا ہوئی یُس مےٚ تۄہہِ وٕنۍ گۄڈنیٚتھٕے ووٚن کہِ میری کیوری یُس چھُ یُس مےٚ بورڈس پٮ۪ٹھ اوس تھوٚمُت لیکھِتھ میری کیوری سُنٛد جنم یعنی یہِ کر چھِ زامٕژ 7 نومبر 1867 عیسویس منٛز چھِ پولینڈ چھِ اکھ بوٚڑ بار اکھ کنٹری اکھ تتی چھِ اکھ شہر اکھ یتھ ناو چھُ وارسا شہرس منٛز چھِ یہِ گٔمٕژ زامٕژ وارسا شہرس منٛز چھِ یہِ زامٕژ پولینڈ کِس أکِس شہرس منٛز یتھ شہرس ناو چھُ وارسا تتی چھِ یہِ زامٕژ اس کے والد ایک اسکول میں ریاضی اور فزیکس کے استاد تھے أمۍ سُنٛد یُس والدِ محترم یُس اوس یُس أمۍ سُنٛد مول اوس أکِس سکوٗلس منٛز پروفیسر بس ییٚتہِ پروفیسر اوس سُہ کٲم کران اور ماں ایک بورڈنگ ہاؤس چلاتی تھی اور موج یُس اوس أمِس بورڈنگ ہاؤس چلاوان بورڈنگ ہاؤس مطلب گوٚو ییٚتہِ دۄہس راتس آسان چھِ بیٚہنُک انتظام تتی چھِ کھٮ۪ناوان چٮ۪ناوان تہِ تتی چھِ پرناوان تہِ میری کیوری کو بچپن ہی سے پڑھنے کا شوق تھا چوٗنٛکہِ ییٚلہِ أمِس مول تہِ اوس پڑھا لکھا موج تہِ ٲس پڑھا لکھا قدرتی کتھا چھِ أمِس آسہِ تیٚلہِ پرنُک شوق زیادٕ پہنس کیٛازِ أمِس ٲسۍ گرِ پڑھا لکھا مول موج أمِس اوس وۄنۍ کیٛاہ شوق زیادٕ پہنس پڑھا لکھُن پڑھاے کُن اوس أمِس زیادٕ توجہ آسان یہِ اوس آسان زیادٕ پہنس کیٛاہ أمِس اوس واریاہ شوق پرنُک لیکھنُک وہ بڑی محنت اور ذہین یہِ ٲس واریاہ محنتی تہِ بیٚیہِ ٲس ذہین معنی گٔے عقل مند ٲس أمِس اوس قٲبلیت ٲس أمِس واریاہ یہِ اوس دٮ۪ماغ اوس أمِس واریاہ تیز أمِس اوس قٲبلیت ٲس أمِس واریاہ اپنے والد سے اکثر طبیعت کے بارے میں پوچھتی رہتی تھی اور پننس مٲلِس ٲس یہِ اکثر بیشتر آسان پرژھان کتھ بارس منٛز طبیعت معنی گوٚو دوہن متعلق ٲس یہِ آسان أمِس پرژھان کتھ چیٖزس کیٛاہ علاج چھِ اور اس کے بارے میں سوچتی رہتی تھی اور پتہٕ ٲس اتھ پٮ۪ٹھ غور کران ییٚلہِ مٲلِس نِش ٲس معلوٗم کران یتھ دٲدِس کیٛاہ دوا چھِ اتھ دٲدِس کیٛاہ وجہ چھِ یہِ کیٛاہ چھِ گژھان پتہٕ ٲس اتھ پٮ۪ٹھ غور کران ہائی اسکول کا امتحان پاس کر کے وہ اعلیٰ تعلیم حاصل کرنا چاہتی تھی ییٚلہِ أمۍ ہائی سکوٗلس منٛز پاس کوٚر پنُن ہائی سکوٗل پاس کرنہٕ پتہٕ ہائی سکوٗلس تانۍ چھِ آسان 10ہمہِ تانٮ۪تھ تعلیٖم ییٚلہِ أمۍ 10ہمہِ پاس گٔے پتہٕ اوس أمِس بیٚیہِ تہِ مٔزیٖد تعلیٖم کرنُک شوق لیکن ان کے والدین اعلیٰ تعلیم کا خرچہ برداشت نہیں کر سکتے تھے مگر أمِس اوس مول موج غریٖب تِمو ہیوٚک نہٕ یہِ برداشی کٔرِتھ أمۍ سُنٛد یہِ خرچہٕ کیٛازِ پتہٕ چھِ لگان پڑھاے پونٛسہٕ پتہٕ چھِ ٲسۍ اتھ رۄپیہِ لگان اتھ اوس خرچہٕ لگان سُہ خرچہٕ ہیوٚک نہٕ یِمو برداشت کٔرِتھ سُہ خرچہٕ ہیوٚک نہٕ یِمو تُلِتھ کینٛہہ میری کیوری کو زوراس کی خاندان بچوں کو
پڑھانے اور ان کو دیکھ بھال کرنے کی نوکری مل گئی کیونکہ میری کیوری یہ اخ خاندان اخ زوراوسکی تر ناو ات خاندانس امنین شر پرنانس لکھنے خاطر دس کمس نوکری وضع بنا سن بچ وچ بیٚیہِ کر سن دیکھ بھال. اس طرح سے اعلیٰ تعلیم کے لیے پیسوں کا انتظام ہو گیا اور یہ کیا گئی نوکری کرنے خاطر امس اور شوق مزید تعلیم پڑھنے خاطر توے گئی یہ نوکری کرنے خاطر دون میں بنن پونس بہ ہیٚکہٕ پنٕنۍ تعلیم جاری تھٲیِتھ اور وہ پیرس چلی گئی. تم پتہ گئی کوت پیرس گئی تعلیم حاصل جہاں 1893 میں انہوں نے فزکس میں MSc کی ڈگری حاصل کی اور پیرس یلی گئی تت داخلہ یونیورسٹی من تت کور فزکس من کور MSc 1893 عیسوی میں. 1894 عیسوی میں انہوں نے ریاضی میں بھی ڈگری حاصل کی اور 1894 من کور کیا ریاضی من ڈگری حاصل. اس دوران انہوں نے کئی زبانیں بھی سیکھ لی اور امس ہیچ تت واریاہ بولہِ تتہِ ٲس نہٕ اکٕے بوٗلۍ کینٛہہ ہندی بوٗلۍ اوس پنجابی بوٗلۍ اوس انگریزی بوٗلۍ اوس اردو بوٗلۍ اوس سنسکرت بوٗلۍ اوس أمۍ ہیٚچھ تتہِ واریاہ زبان. وہ اپنی مادری زبان پولش کے علاوہ فرانسی جرمن اور روسی زبانیں پڑھ اور لکھ سکتی تھی. مادری زبان یُس أمِس ٲس ماجہِ زیوِ ہٕنٛز زبان یُس أمِس ٲس سۄ ٲس کُس پولش زبان. امہِ علاوٕ ہیٚچھ أمۍ فرانسی زبان تہِ ہیٚچھ أمۍ فرانسٕچ زبان تہِ ہیٚچھِن جرمنٕچ زبان ہیٚچھِن روسی زبان ہیٚچھِن. اتھ منٛز ٲس یہِ ہٮ۪کان پٔرِتھ تہِ کانٛہہ کِتاب اور کینٛہہ ٲس ہٮ۪کان لیکھِتھ تہِ اتھ زبٲنۍ منٛز. تہٕ مزید پرو أسۍ امہِ برونٛہہ کُنتھ صُبحس انشاء اللہ. وٕنکٮ۪نس پرو یُتُے. ٲسِن اجازت. خدا حافظ. السلام علیکم.